صلوات۔ یا اللہ، نورِ جمال یوسف صدیق کر تام بینا۔ صلوات۔ بیٛاکھ صلوات پٔرِو۔ مجلس منٛز چھِ اُستاد بِہِتھ، غلطی گژھِ مےٚ، تَتھ چھِنہٕ کٕہٕنۍ شک، تَتھ گژھِ دِنۍ معٲفی۔ یا اللہ، نورِ جمال یوسف صدیق کر تام بینا، بینا۔ صلوات۔ سپن جوان بخت زانہ پیرِ کنعان و کنعان۔ سپن جوان بخت زانہ پیرِ کنعان و کنعان۔ صلوات۔ لب خلاص بیت الاحزان و احزان۔ صلوات۔ لبا خلاص بیت الاحزان و احزان۔ صلوات۔ معبودا، مےٚ روو پنُن عزیز، مےٚ روو پنُن عزیز۔ صلوات۔ خدایا، مےٚ روو پنُن عزیز۔ ہاے حیف ٲسِتھ ترٛایول آینا۔ لوٚبمس نہٕ ٲسِتھ قریب نشانو نشان۔ گٔیم سفید چشم تر، خوٗن فشانو، خوٗن فشان۔ گٔیم سفید چشم خوٗن فشان۔ گٔیم، تُہۍ پانے ؤنِو۔ گٔیم سفید چشم تر، خوٗن فشان۔ صلوات۔ گٔیم سفید چشم تر، خوٗن صلوات۔ معبودا، لاگہِ ساے تول چون مالک عزیزا، لاگہِ ساے تول چون مالک عزیزا۔ صلوات۔ لاگہِ ساے تول چون مالک عزیزا۔ کھارس از کیٛاہ لطف تیرس۔ خۄدایا، سۄ پننہِ مِصرِ جلالس منٛز عزیزا، سۄ پننہِ مِصرِ جلالس منٛز گرچہ نفس نفسا ما صلوات۔ آسنہٕ ترٛیش فریبِ ہوا سُہ۔ آسنہٕ ترٛیش فریبِ ہوا سُہ۔ برادری سر کرہا تہنٛز۔ کرٮ۪س جُدا وطنو، دِیَس شوقِ لاب و تاب، کرٮ۪س جُدا۔ دِیَس شوقِ لاب و تاب، کرٮ۪س جُدا۔ صلوات۔ معبودا نکھ وطنَے نکھ وطن۔ صلوات۔ خدایا نکھ وطنَے نکھ درہمو قلب گژھِ درہمو۔ صلوات پٔرِو۔ معبودا نکھ وطنَے نکھ۔ قلب گژھِ درہمو، قلب گژھِ درہمو۔ خدایا نیرِ ہس مۄل نیرِ۔ قلبِ مدعو درہمو، قلبِ مدعو۔ صلوات۔ ییٚلہِ حضرت یوسف پننیو بایو کوٚڑ گرِ فریب دِتھ، ییٚلہِ پتہٕ واپس آو، بیٚنہِ چھَس وَنان، سانہِ بایہِ، ژےٚ سۭتۍ کیٛاہ گُزریو؟ أمِس آسہٕ یہِ حضرت یوسفَس زٕ بیٚنہِ، اَکھ ٲسٕس وۄرٕ بیٚنہِ، بیٛاکھ ٲسٕس پَنٕنۍ۔ دوٚپُن، گۄڈٕ وَن أمِس وۄرٕ بیٚنہِ۔ دوٚپنَس، بیٚنہِ، ییٚلہِ بہٕ درٛاس، مےٚ گنٛجکھ نرِ، مےٚ کٔرٕکھ نالَس تھپھ۔ دَپان، ییٚلہِ أمۍ وۄرٕ بیٚنہِ بوٗز، أمِس گوٚو غش۔ أنِن بیٛاکھ بیٚنہِ، دوٚپنَس، بیٚنہِ، ژےٚ کیٛاہ چھی بوزُن؟ دوٚپنَس، بایہِ، ژےٚ سۭتۍ کیٛاہ آو پیش؟ ژےٚ بایو نیوٗکھ ییٚتہِ، ژےٚ سۭتۍ کیٛاہ آو پیش؟ دوٚپنَس، بیٚنہِ، ییٚلہِ بہٕ نیوٗہَس، مےٚ گنٛجکھ نرِ، بیٚیہِ لٲیِکھ مےٚ چپاتھ۔ دوٚپنَس، بایہِ، ژےٚ لٲیا چپاتھ؟ دوٚپنَس، اَوٕ، مےٚ لٲیِکھ چپاتھ۔ یُتُے بوٗزِتھ أمِس تہِ گوٚو غش۔ أسۍ دَپو حضرت یوسف سٕنٛدٮ۪ن بیٚنٮ۪ن، سۄ بیٚنہِ کٔرِوُن یاد، ییٚمۍ پَنُن بوے وُچھ شرٛاکہِ سۭتۍ ذبح کران۔ بیٚیہِ ووٚنُن شُمرس، امام حسینن ووٚن شُمرس، دوٚپنس، شُمرا، بہٕ نا منٛگے نہٕ کِہیٖنۍ، اما اکھ کٲما کر تہٕ امہِ تھزرٕ پٮ۪ٹھ والتم یتھ سرنٛگس کُن۔ اے، مےٚ چھِ بیٚنہِ وُچھان۔ اما أمۍ سٕے جناب زینبس کیٛاہ آو پیش؟ دپان تِتھے حضرت زینب کربلا، تِتھے حضرت زینب کربلا۔ آے تِتھے حضرت زینب تِتھے حضرت زینب، ہاے ہاے، ہاے ہاے، ہاے ہاے۔ مٲدان وُچھ ییٚلہِ بٲیِس نیران۔ تِتھے حضرت زینب وُچھ ییٚلہِ بٲیِس تِتھے حضرت زینب۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ وُچھ ییٚلہِ بٲیِس تِتھے حضرت زینب۔ وٕچھ ییٚلہِ بٲیِس تِتھَے حضرت زینب۔ وٕچھ ییٚلہِ بٲیِس۔ پتہٕ پتہٕ درٛایس کران واویلا، پتہٕ پتہٕ درٛایس کران اتھ رچھِ اَڑٕ کورِ ہٮ۪تھ۔ پتہٕ پتہٕ درٛایس کران۔ اتھ رچھِ اَڑٕ کجہِ ہٮ۪تھ۔ پتہٕ پتہٕ درٛایس کران۔ اتھ رچھِ اَڑٕ کجہِ ہٮ۪تھ۔ بس، بس۔ آہ بایو، پتہٕ پتہٕ درٛایس کران۔ اتھ رچھِ اَڑٕ کجہِ ہٮ۪تھ۔ آہ بایو، گوم 10 رٲوِم 18 چھُم نہٕ بیٚیہِ کانٛہہ۔ گوم 10 رٲوِم 18 چھُم بیٚیہِ کانٛہہ۔ بٲے جانٕے ترٛاوتھ کِتھ پٲٹھۍ کُنُے ترٛاوتھ کِتھ پٲٹھۍ کُنُے اما امام حسین چھِ خامس نیٚبر کنہِ، ذوالجناح چھِ سوار، بیٖبہٕ چھَس أنٛدۍ أنٛدۍ۔ اکھ بیٖبا چھَس لاکمہِ تھپھ کٔرِتھ، بیٛاکھ بیٖبا چھَس عباہس تھپھ کٔرِتھ۔ اما جناب زینبن چھِ پنُن اتھٕ تھوٚومُت امام حسینس اتھس منٛز۔ آہ بایو، دپان امام حسین چھِ زانان، اگر بہٕ ذوالجناحس دپہٕ نیر، یہِ نیرِ۔ مگر یہِ تہِ چھِ زانان میانٮ۪ن کورٮ۪ن گژھِ، بیٚنٮ۪ن کورٮ۪ن گژھِ پٔتۍ کِنۍ غش۔ اشارٕ دیُتُن ذوالجناحس، ییٚمیُک اشارٕ اوس ذوالجناح تِتھ پٲٹھۍ نیرِ زِ زن نہٕ مےٚ ووٚنُے ژٕ نیرِ زِ۔ امام حسینن کوٚر گُرِس ذوالجناحس اشارٕ، دپان ذوالجناح درٛاو کینٛہہ قدم، جناب زینب پیٚیہِ خاکس پٮ۪ٹھ۔ دپان ییٚلہِ جناب زینب ووت، کیٛاہ فریاد دیُت جناب زینبن؟ آہ بایو، گژھ با وۄنۍ چہم ہوا۔ مِنتھا تھٲیزٮ۪م بایو، گژھ با وۄنۍ چہم ہوا۔ تکلیف ما گژھِ، تُلِو نَرِ جناب زینب۔ آہ بایو، گژھ با وۄنۍ چہم ہوا۔ تھٲیزٮ۪م مسافری، مےٚ چھے درپیش۔ آہ بایو، ٲسۍزٮ۪م کُنہِ کُنہِ خواب یِوان، میانہِ آہ بایو، ٲسۍزٮ۪م کُنہِ کُنہِ خواب یِوان، آہ بایو، ٲسۍزٮ۪م کُنہِ کُنہِ خواب اندر یِوان، ٲسۍزٮ۪م کُنہِ کُنہِ خوابسٕے اندر یِوان، میانہِ۔ آہ بایو، ٲسۍزٮ۪م کُنہِ کُنہِ خوابسٕے اندر یِوان۔ اما ییٚلہِ یہِ کربلُک ماردار سپنِتھ جناب زینب واپس مدینہ آیہِ۔ مدینس گٔے کرٛیکھ، مدینہ کیو لُکو، جناب زینب چھِ آمٕژ، اما یہِ چھَنہٕ مانان مدینہ واپس اژُن کینٛہہ۔ اما نم مدینہ چہِ مستورات درٛاے، نم گٔے جناب زینبس نِش۔ اما جناب زینب چھِ زانان، نم پرٛژھنم حضرت عباس کتہِ، علی اکبر کتہِ؟ دوٚپہس، یا زینب، ژےٚ بوزتھ ژےٚ کربلا باین کوٚر ہاے تماما، ژےٚ کربلا باین کوٚر تماما۔ کینٛہہ نشانٕے امام حسینن روٗد موت چھِ اما جناب زینبن کیٛاہ ہو؟ جناب، آ، مےٚ چھِ اکھ نشان۔ کیٛاہ ہو جناب زینبن؟ ہو جناب زینبن بٲے سُنٛد خوٗن جامہ۔ ہو جناب زینبن بٲے سُنٛد خوٗن جامہ۔ بیوٚن بیوٚن ہاوان ٲسٕکھ، بیوٚن بیوٚن۔ ہو جناب زینبن بٲے سُنٛد خوٗن۔ کٔمِس کٔمِس توفیق یُس یہِ استاد روزِ۔ دوٚپنس، یا حسین، مرنہٕ وِزِ میون لۄنہِ ترٛیشہِ داما، مرنہٕ وِزِ میون لۄنہِ ترٛیشہِ داما۔ آے مرنہٕ وِزِ میون لۄنہِ ترٛیشہِ داما۔ مرنہٕ وِزِ میون لۄنہِ ترٛیشہِ داما، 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 مرنہٕ وِزِ میون لۄنہِ ترٛیشہِ داما۔